پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ آز چھُ عالمی سطرس پٮ۪ٹھ نوجوانن ہُنٛد دۄہ مناونہٕ یِوان، ییٚمیُک مطلب یہِ چھُ کہِ یہِ چھُ نوجوانٕے یُس زن زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ معاملس تہٕ شعبس منٛز قومن ہٕنٛز ترقی، بجٲیی تہٕ پاپرجٲیی منٛز اہم کردار ادا کران چھُ۔ یہِ چھُ نوجوان یُس فلسطین پٮ۪ٹھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ تام پننٮ۪ن ریاستن ہٕنٛزِ آزٲدی خٲطرٕ پننِس زُوس ژٔنٛڈرٕ کٔرِتھ مٲدانِ عملس منٛز چھِ۔ یہِ چھُ نوجوانٕے یُس زن دُنیاہس یہِ باور کران چھُ کہِ یتھ انفارمیشن ٹیکنالوجی ہٕنٛدِس دورس منٛز چھُ نوجوانس پننہِ ذمہٕ دٲری ہُنٛد احساس۔ خٲر، ییٚلہِ أسۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز کتھ کرو، ییٚتہِ چھُ نوجوان آسُن جُرم آمُت بناونہٕ۔ غٲصِب بھارتی حکوٗمت کہِ طرفہٕ چھُ پٔتمیو 600-700 ؤرِیو پٮ۪ٹھٕ خاص طور مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد نوجوان ٹارگیٹ یِوان کرنہٕ، صرف اَوٕ باپتھ کہِ نوجوان ہیٚکہِ نہٕ کٔشیٖرِ ہٕنٛزِ آزٲدی خٲطرٕ پننہِ ذمہٕ دٲری پوٗرٕ کٔرِتھ کینٛہہ۔ مگر امہِ باوجوٗد چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس تٲریٖخس منٛز یہِ درٕج کہِ سرفروش مُجٲہِد قدیٖر خانس پٮ۪ٹھٕ محمد اشرف ڈار، جمال افغانی، اشفاق مجید وانی یا برہان وانی، یِم چھِ تِم ناو یِم زن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس تٲریٖخس منٛز سۄنہٕ سٕنٛدِ مِرِ سۭتۍ لیکھٕنۍ لایق چھِ۔ تہٕ یِتھے پٲٹھۍ چھِ ساسہٕ بٔدۍ کٔشیٖرِ ہٕنٛدۍ تِم نوجوان یِمو ریاستٕچہِ آزٲدی خٲطرٕ بھارتی غٲصبیتس خلاف لٔڑِتھ پننٮ۪ن زُوَن ہُنٛد نذرانہٕ پیش کوٚر، یا آیہِ بھارتی فوج کہِ طرفہٕ فیک انکاؤنٹر منٛز شہیٖد کرنہٕ یا دوران حراست لاپتہ کرنہٕ۔ 5 اگست 2019 پتہٕ چھِ أسۍ وٕچھان کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز یُس وحشیانہٕ آپریشن بھارتی فوج کہِ طرفہٕ جٲری چھُ، تتھ منٛز تہِ چھِ خاص طور نوجوان مارنہٕ یِوان یا ماورائے عدالت قتل یِوان کرنہٕ۔ نوجوانن ہٕنٛدِس عالمی دۄہس پٮ۪ٹھ چھُ دُنیاہس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ کُن اکھ نظر ترٛاوٕنۍ، ییٚتہِ غٲصِب بھارتی حکوٗمت کہِ طرفہٕ کٲشرٮ۪ن ہٕنٛز تحریٖکِ آزٲدی روٚٹ کرنہٕ خٲطرٕ نوجوان ٹارگیٹ چھِ یِوان کرنہٕ، ییٚتہِ بھارتٕکہِ طرفہٕ ریاستی دہشت گردی منٛز ساسہٕ بٔدۍ نوجوان وٕنکیٚس تہِ بھارتی جیلن تہٕ عقوبت خانن منٛز بنٛد چھِ یا چھِ لاپتہ آمٕتۍ کرنہٕ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن نوجوانن بھارتی جبر تہٕ غٲر انسٲنی پالیسی نِش بچاونہٕ خٲطرٕ پزِ انسٲنی حقوقچن عالمی تنظیٖمن برونٛٹھ کُن یُن، تاکہِ کٔشیٖرِ ہُنٛد نوجوان ہیٚکہِ پننہِ وطنٕچہِ آزٲدی، بجٲیی تہٕ پاپرجٲیی خٲطرٕ اہم کردار نِبٲوِتھ۔